السلام علیکم ورحمت اللہ وبرکاتہ ناظرین یس تھی باغ وچھن چھو یہ ہوگام سرگفہ اندر یہ باغ چھ دوہر تو ات من کی چوٹ کل یت اکوئی وری گومت ٹھیک یہ باغ چھ آمت لائن ایم ایم ٹرپل ونس پہ ٹھیک یم سات اس ایم ایم ٹرپل ونچ کت کریں اس سیمی وگرس روڈ سٹاک چھ ٹھیک اچھ عموماً نیران لگ بھگ تری وہر ثور وہر اس چوٹ نیران لیکن یم سات امس گروور سن کت کریں اس گروور واریا ایفشنٹ تو ام کورمت ات نیوٹرنٹ مینجمنٹ تاریا اصل تو بیس سہ باغ ات کر مے پرس کٹائی ونٹر پرونگ ات مے کرم اگر تھی وچو ات کتیا چوٹ اصل کلر کت آمت تو سائز کیا چوٹن سہیا اصل لیکن مین چیز اس گروور یہ زیادہ ایفشنٹ یہ سنن باغس ٹھیک تمہی موجود ات امی رزلٹ وچو تھی اتیا اصل رزلٹ ات چوٹ اگر وچو چوٹ واریا بڑ کلر تو واریا اصل یہ جیرو مائن ویرائٹی ٹھیک یہ اکوہر کل اچھا خالی اخ وری گومت لیکن یم سات امس نیوٹرنٹ مینجمنٹ کت کر یہ نیوٹرنٹس واریا اصل پا دن یہ فٹلائزرس واریا اصل پا دن یہ ویڈیو اس اویلیبل یوٹیوب چینل پہ یت ناو فارمرس کارنر کشمیر بیش میون فیس بک پیج توصیف بشیر